یہِ تجارت کرُن چھُے حرام گژھان ژےٚ، ییٚمہِ ساتہٕ چانٮ۪ن گوشن جمعہٕچ اذان گژھان۔ گۄڈٕنِچ اذان، گۄڈٕنِچ چھِنہٕ کانٛہہ وٕنہِ دوٚیِم۔ مےٚ ٹاٹھیو تہٕ میانیو عزیٖزو، رۄب کران بیان، تُہۍ نیٖرِو، بیٚیہِ ژھٲنٛڈِو معاش، بیٚیہِ کمٲیِو معاش۔ یہِ بیان چھُ تھوٚد تُلان رۄب۔ امی حضرت عمر رضی اللہ تعالیٰ عنہ۔ اَسہِ شاید غالباً اسلام اصل پٲٹھۍ سمجھمُت کینٛہہ۔ اعمل لدنیاک کأنک تعیش ابدا۔ حضرت عمر فرماوان رضی اللہ تعالیٰ عنہ، أمِس چھُ تاریخس اندر آمُت، ییٚلہِ بعض موقعن پٮ۪ٹھ زیادٕ کالس کانٛہہ مسجد منٛز بیٚہہِ، حضرت عمر اوس تٔمِس دَکہٕ دِتھ نٮ۪بر کڑان۔ مفہوم ونہٕ بہٕ، دپان چھِ، ہے، یہِ نہ چھُنہٕ اسلام، یہِ اسلام چھُنہٕ اَسہِ فِکرِ توٚرمُت کینٛہہ۔ نیر وٕنکیٚس گٔے کُنہِ جایہِ مٔزوٗریا ؤزوٗریا کرُن۔ اہل عیال پالُن، پنٕنۍ فیملی پالٕنۍ۔ یتھ صدقٕچ مٔزوٗرۍ دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد، فأعوذ بالله السميع العليم من الشيطان الرجيم. هو الذي خلق لكم ما في الأرض جميعا ثم استوى إلى السماء فسواهن سبع سماوات وهو بكل شيء عليم. وعن عبد الله بن عمر رضي الله تعالى عنهما مرفوعا أن تفكروا في آلاء الله ولا تفكروا في الله عز وجل، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لهم فتحا مبينا، وافتح لهم فتحا عظيما. اللهم ربنا لا تردنا بالخائبين. اللهم ربنا لا تردنا بالخائبين. اللهم ربنا لا تردنا بالخائبين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر تہٕ بجر تس وحدہ لا شریک معبود برحق سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ اور بیٚیہِ سٕنٛدۍ درود و سلام بے شمار تہٕ لا تعداد، بالعموم امت مسلمہ اور بالخصوص سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ، ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر، آخری امام چھِ، اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور امی چھِ ابتدا سے اندر بدست دعا کہ رب العالمین کٔرِن سون درود و سلام پرُن قبول اور یہِ بنٲوِن سانہِ خٲطرٕ دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھو تہٕ میانیو عزیزو، گزشتہ جمعہس اندر، پٔتمٮ۪ن کینٛژن جمعن اندر بوٗز اَسہِ کہ اللہ تعالیٰ ہن چھِ أمِس انسانس بے شمار نعمت عطا کرمژ اور أمِس انسانس پزِ تتھ عوض اللہ تعالیٰ سٕنٛدٮ۪ن عطا کردہ نعمتن ہُنٛد شُکر گزار بنُن۔ اور یِموٕے نعمتو اندر کریو مےٚ کینٛژن نعمتن ہُنٛد تذکرٕ تمہِ حدیث مبارک کہِ حوالہٕ، یُس حضرت امام ترمذی رحمہ اللہ پننہِ کتابہِ اندر انان، ییٚمہِ حدیث مبارکُک راوی چھُ حضرت عمرو بن میمون رضی اللہ تعالیٰ عنہ۔ تِم کران بیان کہ حضرت پیغمبر اسلام صلی اللہ علیہ وسلم وهو يعظه لرجل، تِم ٲسۍ أکِس شخصس نصیحت کران، وعظ پران، اور تو پتہٕ فرموہُکھ، اغتنم خمسا قبل خمس۔ امہِ پتہٕ کوٚرُکھ بیان أمِس شخصس، فرموس، پانٛژھ چیٖز زٲنۍ زِ غنیمت، پانٛژن چیٖزن ہٕنٛز کٔرۍ زِ قدر، پانٛژن چیٖزن ہُنٛد بٔنۍ زِ قدر شناس۔ امہِ برونٛٹھ کہِ یِم پانٛژھ چیٖز چھیٖنہِ تۄہہِ نِش حضرت رب العالمین۔ یعنی اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہٕنٛز، یِہٕنٛز قدر کرٕنۍ، یہِ گوٚو شُکران۔ اور یِمن نعمتن ہٕنٛز بے قدری کرٕنۍ، بے جا ضایع کرٕنۍ، یہِ چھُ ٹاٹھیو تہٕ عزیزو کفرانِ نعمتس اندر یِوان شُمار کرنہٕ۔ اور گۄڈٕنیُک چیٖز فرموہُس، شبابک قبل ہرمک۔ اے شخص، جوانی زٲنۍ زِ غنیمت، امہِ برونٛٹھ کہِ ژےٚ کری بُجرس اندر داخل حضرت رب العالمین، یہِ بوٗز اَسہِ۔ اور دوٚیِم چیٖز کوٚرہوس بیان، وصحتک قبل سقمک۔ صحت مند آسُن زٲنۍ زِ غنیمت، تندرست آسُن زٲنۍ زِ غنیمت، قبل اس کے کہ ژےٚ کری رب العالمین مرضس اندر مبتلا، کُنہِ دٲدِس اندر مبتلا۔ یہِ تہِ بوٗز اَسہِ، صحت کۭژاہ بٔڑ عظیٖم نعمت چھےٚ رب العالمین سٕنٛز۔ اور ترٛیٚیِم چیٖز کوٚرُکھ بیان، فرموس، وغناک قبل فقرک۔ فرمووُکھ أمِس شخصس، مخاطب چھِ سٲرٕے اُمت۔ فرموس، مالدار آسُن زٲنۍ زِ غنیمت، امہِ برونٛٹھ کہِ رب العالمین بنایی ژےٚ محتاج۔ مالدار، ترٛیٚیِم نعمت۔ فرموس، مال آسُن زٲنۍ زِ غنیمت۔ دینار، درہم آسٕنۍ زٲنۍ زِ غنیمت۔ خوشحال آسُن زٲنۍ زِ غنیمت۔ اتھ کٔرۍ زِ قدر۔ اتھ مالس سۭتۍ کٔرۍ زِ نہٕ بے قدری کینٛہہ۔ امیُک شُکران کٔرۍ زِ ادا۔ قبل فقرک، امہِ برونٛٹھ کہِ رب العالمین بنایی ژےٚ محتاج۔ از آسکھ ژٕ دِنہٕ وول، حالات ہٮ۪کن یِم تہِ بٔنِتھ ٹاٹھیو۔ پگاہ آسکھ ژٕ تِمنٕے برونٛٹھ کنہِ اتھٕ داران۔ أمی کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ مالدارن کُن مخاطب۔ فرمووُکھ، مال زان، مال آسُن زٲنۍزیو غنیمت، اتھ کٔرۍزیو قدر، ییٚلہِ رب العالمین محتاج بنایہِ۔ یعنی اتھ مالدٲری ہٕنٛز یہِ قدر کِتھ کٔنۍ کرکھ ژٕ؟ از چھُ مال، از کر صدقہٕ خیرات، از دِ زکوٰۃ پننِس مالس، از کر غُربان تہٕ مساکیٖنن ہٕنٛدِ خٲطرٕ یہِ مال خرٕچ۔ اللہ تعالیٰ سٕنٛدٮ۪ن وتن اندر کر یہِ مال خرٕچ۔ یہِ گٔے اتھ مالس قدر کرٕنۍ۔ اگر ژےٚ بے جاے مال خرٕچ کوٚرُتھ، تِمن وتن اندر، یِمن وتن اندر اسلامن منع کوٚرمُت چھُ، تُہۍ زٲنۍزیو، تۄہہِ کٔروٕ اتھ مالس سۭتۍ بے قدری۔ اور مال چھِ نعمت، ییٚمۍ اتھ نعمتس سۭتۍ بے قدری کٔر، یہِ چھُ یِوان کفرانِ نعمتس اندر شُمار کرنہٕ۔ چھُ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اسہِ کٔر رہبری، رہنمٲیی قرآن مجیدن تہٕ حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ اسہِ چھُ ہیٚچھناوان رب العالمین، تُہۍ کِتھ کٔنۍ کٔرِو پننِس مالس قدر۔ کھوٗلِو قرآن مجید، سورۃ الاعراف یا سورہ بنی اسرائیل۔ اللہ تعالیٰ چھُ بیان کران، کلوا واشربوا ولا تسرفوا إنه لا يحب المسرفين۔ اللہ تعالیٰ چھُ مال دارن کُن مخاطب۔ اللہ تعالیٰ چھُ یتھ سماجس اندر، یتھ سوسائٹی اندر روزن والٮ۪ن لوٗکن کُن، مالدارن کُن مخاطب۔ رب چھُ بیان کران، "كلوا واشربوا"، کھیٚیِو چیٚیِو یا رسول اللہ، ؤنِو یِمن کھیٚیِو تہٕ چیٚیِو۔ مگر بیٚیہِ جایہِ حلالا طیبا، کھیوٚن تہٕ چیوٚن چھُ یُس حلال آسہِ، یُس پاک آسہِ، یُس پاکیزٕ کھٮ۪ن آسہِ، حلال آسہِ۔ بعض موقعن پٮ۪ٹھ چھُ انسان حلال انان، مگر یہِ چھُ کینٛژھو اسبابو، کینٛژھو چیٖزو سۭتۍ ہٮ۪کان ناپاک گٔژھِتھ۔ وۄنۍ ہٮ۪کو نہٕ یہِ کھٮ۪تھ۔ حلال تہِ گژھِ آسُن، پاک تہِ گژھِ آسُن۔ اللہ تعالیٰ چھُ بیان کران، کھیٚیِو، خرچٲیِو تُہۍ پنُن مال۔ كلوا واشربوا۔ کھٮ۪نس چٮ۪نس چھنہٕ کٕہٕنۍ تہِ پابندی اسلامن لگٲومٕژ۔ مگر رب کران بیان، ولا تسرفوا، مگر اسراف کٔرزیو نہٕ کینٛہہ یا رسول اللہ، زیادتی کٔرزیو نہٕ کینٛہہ۔ تُہۍ خرچٲیِو پنُن مال کھٮ۪نس تہٕ چٮ۪نس اندر، پننِس اہل عیالس اندر، پننٮ۪ن رشتہٕ دارن تہٕ اقرباہن اندر۔ مگر ولا تسرفوا، اسراف، زیادتی کٔرزیو نہٕ کینٛہہ۔ ییٚتنس 1 دینار خرچ آسہِ کرُن، تتنس گژھِ دینار خرچ کرُن، تتنس گژھِ نہٕ یہِ مسلمان امہِ آیہِ خرچ کرُن کہِ مےٚ گژھِ سوسائٹی اندر اکھ ناو بنُن۔ ہے، فلٲنۍ چھُ ییٚمۍ أکِس دینارس نِش اتھ برعکس 10 دینار خرچ کٔرۍ۔ یِہوٚے گوٚو اسراف۔ پتہٕ کون آسہِ حلال چیٖزنٕے اندر خرچ کران؟ میانیو ٹاٹھیو تہٕ میانیو عزیزو، میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول۔ أسۍ چھِ تقریباً سٲری أتھۍ زُمرس اندر یِوان۔ اگرچہ أکِس جایہِ 1 دینار خرچ کرنٕچ گُنجٲیش چھِ، اتھ جایہِ 10 دینار خرچ کرٕنۍ۔ ٹاٹھیو تہٕ عزیزو، یہِ گوٚو اسراف، یہِ گٔے زیادتی۔ اور یِہوٚے گوٚو پننِس مالس سۭتۍ بے قدری کرٕنۍ۔ یِہوٚے گوٚو کفرانِ نعمت، اتھ نعمتس انکار کرُن۔ حالانکہ اسہِ کوٚر بیان رب العالمینن، اتھ نعمتس کٔرِو قدر، اتھ مالدار آسنس اتھ کٔرِو قدر۔ یہِ مال مہٕ کٔرِو تُہۍ بے جا خرچ۔ ولا تسرفوا، اے اسراف کٔرزیو نہٕ۔ ان المبذرین کانوا اخوان الشیاطین۔ وٕچھِو کیٛاہ کوٚر رب العالمینن بیان۔ فرمووُکھ بے جا خرچ کرن وٲلۍ۔ سورہ بنی اسرائیلس اندر رب العالمین بیان کران۔ بے جا خرچ کرن وٲلۍ، یہِ مال ضایع کرن وٲلۍ۔ پتہٕ کون چھُ یہِ حلال وتنی اندر خرچ کران؟ یِتھ کٔنۍ سانٮ۪ن یِمن نکاح کٮ۪ن موقعن پٮ۪ٹھ یِمن چیٖزن ہُنٛد اہتمام گژھان۔ اگرچہ نکاح یہِ چھِ حلال وتھ، مگر یہِ حلال وتہِ اندر چھِ أسۍ تِمن رسم و رواجن ہُنٛد اہتمام کران، یِمن اندر أسۍ اسراف، تبذیر کران۔ یعنی تبذیر چھِ ونان أسۍ تتنس مال خرچ کرُن بے جا، یِم حلال وتہٕ آسن، حرام وتن منٛز نہٕ۔ رب کران بیان، ان المبذرین کانوا اخوان الشیاطین۔ یِمو اتھ مالس بے قدری کٔر یا رسول اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد امانت اَسہِ نِش۔ وفی اموالہم حق للسائل والمحروم۔ اللہ تعالیٰ بیان کران أمِس مالدارس، یُس مےٚ ژےٚ مال دیُتمے، یہِ چھُے امانت میون۔ یہِ چھُنہٕ صرف چونُے یوت کینٛہہ، یہِ چھُ تِہُنٛد تہِ، للسائل والمحروم۔ یہِ چھُ سٲیلن ہُنٛد حق تہِ چھُ اتھ اندر، منگن والٮ۪ن ہُنٛد حق تہِ چھُ اتھ اندر۔ اور نہ منگن وٲلۍ، یِم نہٕ ژےٚ منٛگِتھ ہٮ۪کنَے، مگر ژےٚ گژھی سۄ بصارت آسٕنۍ، ژٕ گژھکھ یہِ مال یِمن اندر تہِ خرٕچ۔ لہذا اَسہِ چھُنہٕ یہِ اَسہِ پٮ۪ٹھ جٲیز یہِ پنُن مال بے جا خرٕچ کرُن۔ اللہ تعالیٰ بیان کران، یِم یتھ مالس بے قدری کران، یا رسول اللہ۔ یہِ چھُ رب العالمین ہیٚچھناوان اَسہِ۔ اخوان الشیاطین، اصلس اندر چھِ یِم شیطان سٕنٛدۍ پنٕنۍ بٲے، یا رسول اللہ۔ ان المبذرین کانوا اخوان الشیاطین۔ ہے، یِم حض چھِ بے جا خرٕچ کران، یِم حض چھِ اسراف کران، یِم چھِ أکِس جایہِ أکِس دینارس برونٛٹھ کنہِ 10 دینار خرٕچ کران۔ رب العالمین کران بیان، بہٕ حض ونے یِم کم گٔے؟ مبذرین کانوا اخوان الشیاطین، یِم چھِ اصلس اندر شیطانس پنٕنۍ بٲے، یا رسول اللہ۔ یُس مومن آسہِ، اہل فہمید آسہِ، اہل ایمان آسہِ، یہِ چھُ اتھ مالس قدر کران، یہِ چھُنہٕ بے جا خرٕچ کران۔ أمِس چھُنہ رب العالمین، اَسہِ چھُنہٕ تیُتھ بنُن کینٛہہ۔ اللہ تعالیٰ ہس گژھِ دعا کرُن، ربنا ولا تجعلنا من، تِمو اندر بنٲوزِ نہٕ اَسہِ یِم اتھ مالس بے قدری کران۔ اللہ تعالیٰ چھُ سورۃ البلدس اندر کٔمِس تام شخص سُنٛد تذکرٕ کران۔ ناو چھُنہٕ ہٮ۪وان رب العالمین، مگر صفت چھُ، کریکٹر چھُ رب العالمین بیان کران۔ اکھ شخص حض چھُ، یا رسول اللہ، ایحسب ان لن یقدر علیہ احد۔ یعنی شخص اکھ اوس عربس اندر، ییٚمِس یہِ دولت بنے، ییٚمِس یہِ مال بنیو۔ دولت آسُن چھُنہٕ عیب، نہ، یہِ گژھِ تھاوُن، دولت آسُن چھُنہٕ عیب کینٛہہ، مالدار آسُن چھُنہٕ عیب کینٛہہ۔ چھُ اللہ تعالیٰ سُنٛد عطا کردہ نعمت، مگر عیب چھُ تیٚلی، ییٚمہِ ساتہٕ اتھ دولتس أسۍ بے قدری کرو۔ شخص اکھ چھُ، أمۍ سٕے بنیو مال، أمۍ سٕے بنیو دینار، أمۍ سٕے بنے درہم۔ یہِ گوٚو اتھ مالس اندر یوٗت ملوث تہٕ مبتلا۔ أمِس گوٚو گُمان، ان لن یقدر علیہ احد۔ أمۍ دوٚپ، وۄنۍ ہٮ۪کہٕ بہٕ ییٚمہِ مالہٕ سۭتۍ سٲری لوٗکھ مٲرِتھ۔ وۄنۍ ہیٚکہِ نہٕ مےٚ پٮ۪ٹھ کانٛہہ قدغن لٲگِتھ کینٛہہ۔ مےٚ پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ پنُن حُکم، مےٚ ہیٚکہِ نہٕ کانٛہہ قید کٔرِتھ کینٛہہ۔ یقدر، مےٚ پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ پنُن قۄدرت تھٲوِتھ۔ یقول اہلکت مالا لبدا۔ شخص اکھ رب العالمین کران بیان۔ ہے، بیٚیہِ حض چھُ ونان، اہلکت مالا لبدا۔ ہے، مےٚ ہسا خرچو مال لبدا، یتھ نہٕ شُمارٕے چھُ۔ ییٚتنس اکھ رۄپے، اکھ دینار اوس خرٕچ کرُن، تتنس تٔگۍ مےٚ 10 دینار، 100 دینار خرٕچ کرٕنۍ۔ تھٔکِتھ چھُ ونان، یا رسول اللہ۔ یِتھ کٔنۍ اَسہِ سانہِ سوسایٹی اندر چھِ ونان، ہے، مےٚ چھُ چانہِ وزنہٕ شراب چیوٚمُت۔ مےٚ چھُ چانہِ وزنہٕ زار ہورمُت۔ یوٗتاہ ژےٚ وزن چھُ، اَمہِ کھۄتہٕ دۄگنہٕ، ژۄگنہٕ، 10 گۄنہٕ چھُ مےٚ مال خرچومُت، مےٚ چھُ شراب چوٚمُت۔ أهلكت مالا لبدا۔ یہِ چھُ تھٔکِتھ وَنان، یا رسول اللہ۔ مگر اَسہِ چھُنہٕ اسلام، دعا کٔرۍزیو، ولا تجعلنا منهم، رۄب گژھِ نہٕ اَسہِ تِمن اندر بناوُن۔ یہِ مالدار آسُن چھِ اللہ تعالیٰ سٕنٛز اکھ عظیٖم تریٖن نعمت۔ یہِ پرٛژھِو تس میانیو ٹاٹھیو تہٕ میانیو عزیٖزو، یُس رب العالمینن أکِس أکِس دینار تہٕ درہمُک محتاج تھوٚومُت چھُ۔ یُس گرٕ پتہٕ گرٕ پھیران چھُ، وانہٕ پتہٕ وانہٕ پھیران چھُ۔ ہے، یتھ کٹورس اندر ترٛٲوزیو 1 دینار، 1 درہم۔ کیازِ کوٹھِس چھُ عیال، یہِ چھُ أمِس کھیاوُن تہٕ امہِ مالٕچ اصل قدر زانہِ سُہ شخص یُس رب العالمینن اتھ مال نِش محروم کوٚرمُت چھُ۔ اسہِ چھُ اسلام ہیٚچھناوان، تُہۍ کٔرِو اتھ مالس قدر۔ اسراف، یعنی اسراف کٔرِو، تیٚلہِ بٔنِو تُہۍ شیطان سٕنٛدۍ بٲے۔ اگرچہ یہِ مسلمان تہِ آسہِ، کلمہٕ گو تہِ آسہِ، مگر تبذیرس اندر آسہِ مبتلا۔ رب کران بیان، تبذیر ووٚن نا مےٚ وٕنۍ، حلال چیٖزن اندر اسراف کرُن۔ رب کران بیان، إخوان الشياطين، یہِ چھُ شیطان سُنٛد بٲے۔ امہِ پتہٕ چھُ رب العالمین رہبری کران۔ سورہ فرقان، پارہ نمبر 20س اندر رب العالمین بیان کران، پارہ نمبر 19س اندر رب العالمین بیان کران۔ فرمان، یُس اہل ایمان، اہل عقل، اہل فہمید آسان۔ الذين إذا أنفقوا۔ وٕچھِو، أمۍ سُنٛد طریٖقہٕ کِتھ کٔنۍ چھُ آسان یہِ مال خرچنس اندر۔ یہِ کِتھ کٔنۍ چھُ اتھ مالس قدر کران۔ یہِ کِتھ کٔنۍ چھُ شُکر گُزار بندٕ بنان حضرت رب العالمین۔ وغناك قبل فقرك۔ نبی کائناتو کوٚر بیان۔ ہے، یہِ مال زان غنیمت۔ اتھ مالس کر قدر۔ امہِ برونٛٹھ کہِ یہِ نہٕ رب العالمین ژےٚ محتاج بناوِ۔ ٲدۍ تانۍ ٲسۍ شاہ، مگر وٕنکیٚس چھِ گدا وۄنۍ۔ صُبحس تانۍ ٲسۍ دِنہٕ وٲلۍ، مگر وٕنکیٚس چھِ تِمے اتھٕ دارن وٲلۍ۔ یہِ نوعیت بدلاونس چھُنہٕ رب العالمینس تٲر لگان۔ اللہ تعالیٰ بیان کران، إذا أنفقوا، یِم اہل فہمید، اہل عقل، اہل ایمان آسان چھِ، اہل اسلام آسان چھِ۔ إذا أنفقوا، ییٚمہِ ساتہٕ یِم پنُن مال خرٕچ کران چھِ، یا رسول اللہ، پنُن مال چھِ خرٕچ کران۔ یِم خرچاونس اندر کُس طریٖقہٕ تہٕ سلیقہٕ چھِ اختیار کران؟ یہِ چھُ رب العالمین ہیٚچھناوان۔ اَمی کٔرۍزیو روح فدا قرآنِ مجید کِس أکِس أکِس آیتس پٮ۪ٹھ۔ ہے، کُس چھُ سُہ چیٖز؟ کُس چھُ سُہ مسلہٕ یتھ مسلس متعلق نہٕ اسہِ زانکٲری دِژ خدایَن تہٕ رسوٗلِ خدایَن؟ تھٮ۪کُن لایق چھا نہٕ یہِ اسلام؟ ییٚمہِ ساتہٕ اہلِ ایمان، اہلِ عقل، اہلِ فہمید رۄب سٕنٛز نعمت، یہِ مال ہٮ۪تھ نیران چھُ۔ أنفقوا، رۄب کران بیان، یہِ چھُ خرچاوان، یا رسول اللہ۔ مگر لم يسرفوا، یہِ چھُ گۄڈٕنیُک چیٖز یتھ چیٖزس پٮ۪ٹھ سٹریس کران۔ لم يسرفوا، ہے، مےٚ چھُ مال خرچاوُن، مگر اسراف چھُم نہٕ کرُن۔ کیازِ؟ إنه لا يحب المسرفين۔ رب العالمین چھُنہٕ اسراف کرن والٮ۪ن پسند تھاوان، نہ۔ ربس چھُنہٕ ٹوٹھٕے سُہ شخص یُس اسراف کرِ۔ ہے، یہِ حض چھُ أمِس نکاح از بچس۔ ہے، کُنُے بچہ حض چھُ، یہِ حض گژھِ روزُن تاریخس اندر یہِ نکاح کرُن یاد کہِ کٔمِس سٕنٛدِس نیٚچوِس اوس نکاح۔ أکِس جایہِ 100 أکِس دینارس، أکِس رۄپیہِ نِش ہتن رۄپین ہُنٛد خرچہٕ کران۔ مگر رب العالمین کران بیان، "انہ لا یحب المسرفین"، مےٚ نہ حض چھِنہٕ یِتھۍ اسراف کرن وٲلۍ پسند کینٛہہ، یا رسول اللہ۔ حالانکہ بیان کوٚر رسول اکرمو، فرمووُکھ، "اعظم النکاح برکۃ ایسرہن مؤونۃ"۔ فرمووُکھ، عظمت وول نکاح چھُ سُے، برکت وول نکاح چھُ سُے۔ اللہ تعالیٰ ہس نزدیک چھُ عظمت وول نکاح سُے۔ کوٚر بیان رسول اکرم۔ یُس نکاح، یتھ نکاحس اندر ساروی کھۄتہٕ کم خرچہٕ آسہِ لگان۔ یُس نکاح سادگی سان آسہِ انجام یِوان دِنہٕ۔ فرمووُکھ اعظم النساء، بیان کوٚر رسول اکرم، اعظم النکاح۔ فرمووُکھ یہِ نکاح چھُ عظمت وول نکاح، یُس کم خرچس پٮ۪ٹھ آسہِ انجام یِوان۔ یہِ آسیو ٹوٹھ خۄدایس تہٕ رسوٗلِ خۄدایس۔ مگر أسۍ چھِ بے جا، أسۍ چھِ اتھ مالس بے قدری کران۔ رب العالمین بیان کران، پتہٕ چھُ یہِ آسان، اگر أمِس گوٚبرِ مٲلِس پتہٕ، ییٚمہِ ساتہٕ یہِ أکِس جایہِ 100 رۄپیہِ خرچہٕ کران چھُ، ییٚمہِ ساتہٕ پتہٕ مہر دیُن چھُس آسان، یِم حض گٔے 15 لچھ رۄپیہِ۔ اہن حض، 14 لچھ گٔے تھان، لچھ گوٚو مہر۔ تمہِ ساتہٕ کیازِ أمِس چھُ آسان، أمۍ سٕنٛدِس ذہنس اندر چھُ آسان یِم چیٖز محو آمٕتۍ کرنہٕ۔ أمِس چھُنہٕ لایفے آسان اسلامس۔ اللہ تعالیٰ بیان کران، "لم یسرفوا"۔ ہے، یہِ چھُنہٕ اسراف کران، یہِ چھُ گۄڈٕنیتھ بناوان پننِس خرٕچ کرنہٕ برونٛٹھٕے یہِ اصوٗل پانہٕ ؤنۍ، پانس برونٛٹھ کنہِ اصوٗل وضع کران۔ ہے، مےٚ گژھِ نہٕ خرچاونس اندر اسراف گژھُن کینٛہہ۔ بہٕ گژھٕ نہٕ بے جا خرٕچ کرُن کینٛہہ۔ ولم یقتروا، اور یہِ تہِ چھُ اصوٗل بناوان، بہٕ گژھٕ نہٕ خرچاوان خرچاوان تنگی کنجوسی تہِ کرُن۔ چھُ کیٛاہ چھُ ہیٚچھناوان حضرت رب العالمین؟ ہے واللہ، کفار چھِنہ کفار، ابو جہل لعین، یِم ٲسۍ پننہِ جایہِ تعجب کران، دپان ٲسۍ، ہے، یِم مسلمان کیٛاہ کیٛاہ ہیٚچھنٲوۍ اسلام۔ تعجب اوسُس گژھان۔ دپان اوس، یِم مسلمان کم کم چیٖز ہیٚچھنٲوۍ اسلامن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ رب العالمین کران بیان، یِہے گٔے مالس قدر کرٕنۍ یا رسول اللہ۔ لم یسرفوا، نہ چھِ خرچاوان زیادٕ، ولم یقتروا، اور نہ چھِ تنگی کران، نہ چھِ کنجوسی کران۔ یعنی پننِس اہل عیالس اندر چھُ خرچ کرُن، کیٛاہ حض؟ اتھ اندر گژھِ نہٕ کنجوسی کرٕنۍ۔ فرمووُکھ، اگر تُہۍ پنُن اہل عیال تس پٮ۪ٹھ خرچ کٔرِو، فرمووُکھ، افضل الصدقہ، فرمووُکھ، یہِ چھُ عظیٖم تریٖن صدقہٕ رب العالمینس برونٛٹھ۔ وکان بین ذلک قواما۔ رب العالمین کران بیان، اتھ درمیان چھُ یہِ اکھ وتھ اکھ اختیار کران، کھڑا روزان خرچاونہٕ وِزِ۔ نہ چھُ اسراف کران، نہ چھُ زیادٕ خرچاوان، اور ولم یقتروا، نہ چھُ تنگی کران، نہ چھُ کنجوسی کران۔ وکان بین ذلک قواما۔ رب العالمین کران بیان، یہِ چھُ اتھ درمیان یہِ وتھ اختیار کران، یعنی اعتدالٕچ وتھ۔ یہِ چھُ خرچاوان تِتھے کٔنۍ، اعتدالس اندر، یِتھ کٔنۍ حکم کوٚرنس رب العالمینن تہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کیٛازِ یہِ چھِ نعمت، اتھ چھِ رٲچھ کرٕنۍ۔ یہِ چھُ وٲرثن ہُنٛد حق تہِ بیان کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ امی چھُ حضرت عمر رضی اللہ تعالیٰ عنہ، تِہُنٛد قول چھُ، حضرت عمر رضی اللہ تعالیٰ عنہ سُنٛد قول چھُ یہِ، اعمل لدنیاک کأنک تعیش ابدا۔ حضرت عمر رضی اللہ تعالیٰ عنہ، دوٚیِم خلیفہ۔ تِمو اوس اصوٗل بنوومُت۔ تِم ٲسۍ امہِ چیٖزٕچ دعوت کران۔ اعمل لدنیاک کأنک تعیش ابدا۔ فرموس، دُنیاہس اندر ٲسۍ زِ زِندٕ روٗزِتھ ٲسۍ زِ معاش کماونس اندر کوٗشش، ییٖژاہ کوٗشش کران۔ ییٚلہِ گرِ بِہِو یا مسجدِ منٛز تسبیح دۄہس پھِرِ یا دۄہس قرآنِ مجیٖد صُبح پٮ۪ٹھ شام تام پرُن، یہِ چھُنہٕ اسلام۔ سمجھ چھِ حض یِوان؟ اسلامن کٔر ممٲنیت، یہِ چھِ رہبٲنیت کُن، امِچ شکل چھِ رہبٲنیت اختیار کران۔ نماز آیہِ پٔر، درٛاے واپس پننِس معاشس۔ یِتھ کٔنۍ قرآنِ مجیٖد کران بیان جمعہ کِس موقعس پٮ۪ٹھ، فاسعوا الی ذکر اللہ وذروا البیع۔ جمعہ کِس موقعس پٮ۪ٹھ تُہۍ یِیِو دوان دوان، تجارت کٔرِو بنٛد، لین دین کٔرِو بنٛد۔ ییٚمہِ ساتہٕ تُہنٛدٮ۪ن گوشن اذان گٔے، یہِ چھُ رۄب سُنٛد حُکم۔ یہِ چھُ حض قرآنِ مجیٖد، یہِ ما چھِ حدیث، یہِ ما چھِ حنفی، شافعی، مالکی، حنبلی۔ اذان گٔے، تُہنٛدٮ۪ن گوشن، تُہنٛدٮ۪ن کنن وانن گژھِ فالو وسُن۔ لین دین گژھِ بنٛد گژھُن۔ اتھ درمیان یُس تہِ لین دین گژھِ، یہِ کوٚر حرام خدایَن تہٕ رسوٗلِ خدایَن صلی اللہ علیہ وسلم۔ اَسہِ چھِنہٕ چٔٹی، یہِ چھِ حض، وَلہٕ حض پتہٕ حض وٕچھو۔ کٔژِ حض بجہِ چھِ؟ 1 بجہِ چھِ نٮ۪ماز، 5 مِنٹ کم 1 اَژٕ۔ أسۍ چھِ کوسو دوٗر اسلام نِش گٔمٕتۍ۔ بہٕ کۭتِہَن چیٖزن ہٕنٛدۍ نِشاندِہی کرٕ۔ واللہ وۄنۍ چھِ منٛدچھان ممبرِ رسوٗلس پٮ۪ٹھ کمہِ کمہِ چیٖزُک مُظٲہرٕ کرُن۔ رب العالمین کران بیان، ہے، یا چھے بین ژےٚ ییٖتسٕے کالس، ییٖتِس کالس ژٕ نٮ۪ماز پرکھ۔ ییٚمہِ ساتہٕ ژےٚ نٮ۪ماز ادا کٔرٕتھ، خۄطبہٕ بوٗزُتھ، اللہ تعالیٰ سُنٛد حُکم کیٛاہ چھُ؟ فَإِذَا قُضِيَتِ الصَّلَاةُ فَانتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔ چھُنہ سورہ جمعہ؟ رب کران بیان، ییٚمہِ ساتہٕ ژےٚ نٮ۪ماز ادا کٔرٕتھ، خۄطبہٕ بوٗزُتھ، وۄنۍ ؤژھٕے تجارتس بین واپس، نیٖرِو بیٚیہِ زٔمیٖنس پٮ۪ٹھ پھٔہلِو۔ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ، ژھٲنٛڈِو رب العالمین سُنٛد فضل۔ فضل کیٛاہ چھُ مُراد؟ معاش کمٲیِو۔ کیٛازِ مُسلمان مردس چھِ تیٚلی شوٗب، ییٚلہِ یہِ معاش کماون وول آسہِ۔ چھِ بین ییٖتسٕے کالس۔ یہِ تجارت کرُن چھُ حرام گژھان ژےٚ، ییٚمہِ ساتہٕ چانٮ۪ن گوشن جمعہٕچ اذان گژھان چھِ۔ گۄڈٕنِچ اذان، گۄڈٕنِچ چھِنہٕ کانٛہہ وۄنۍ دوٚیِم۔ میانیو ٹاٹھیو تہٕ میانیو عزیٖزو، رب کران بیان، تُہۍ نیٖرِو، بیٚیہِ ژھٲنٛڈِو معاش، بیٚیہِ کمٲیِو معاش۔ یہِ بیان چھُ تھوٚد تُلان رب العالمین۔ امی حضرت عمر رضی اللہ تعالیٰ عنہ، اَسہِ شاید غالباً اسلام اصل پٲٹھۍ سمجھمُت کینٛہہ۔ اعمل لدنیاک کأنک تعیش ابدا۔ حضرت عمر فرماوان رضی اللہ تعالیٰ عنہ، أمِس چھُ تاریخس اندر آمُت، ییٚلہِ بعض موقعن پٮ۪ٹھ زیادٕ کالس کانٛہہ مسجد منٛز بیٚہہِ، حضرت عمر اوس تٔمِس دَکہٕ دی دی نٮ۪بر کڑان۔ مفہوم ونہٕ بہٕ، دپان چھِ، ہے، یہِ نہ چھُنہٕ اسلام، یہِ اسلام چھُنہٕ اَسہِ فِکرِ توٚرمُت کینٛہہ۔ ییر وٕنکیٚس گٔے کُنہِ جایہِ مٔزوٗریا ؤزوٗریا کرٕنۍ۔ اہل عیال پالُن، پنٕنۍ فیملی پالٕنۍ۔ یتھ صدقٕچ مٔزوٗرۍ دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرموو، کأنک تعیش ابدا۔ فرمووُس، دُنیاہس اندر ٲسۍزیو ییٖژ محنت کران، مشقت کران۔ تعیش ابدا، زن آسہِ زن، کأنک مانند، زن آسہِ ژےٚ یتھ دُنیاہس اندر ہمیشہِ روزُن۔ أمِس ہمیشہِ آسہِ روزُن، سُہ کوٗتاہ تگدو کرِ؟ ہے، کرِ نہ حض؟ ییٚتہِ چھِ اَسہِ 50 یا 60 ؤرین ہٕنٛز زندگی۔ کیٛازِ فرموو رسول اکرم، فرموو کم قلیل لُکھ آسن یِم 70 کھۄتہٕ زیادٕ وٲنٛس کڑن۔ نتہٕ چھِ 60 پٮ۪ٹھٕ 70 ؤرین تام۔ فرموو رسول اکرم، فرمووُکھ اکثر میٲنِس اُمت چھِ، یہِ گُزرِ 60 پٮ۪ٹھٕ 70 ؤرین درمیان۔ فرموو، کأنک تعیش ابدا۔ یِمن 60 ؤرین اندر چھُنہٕ اَسہِ زیٖنۍ زیٖنۍ فرصت یِوان۔ ما چھِ یِوان؟ نہ چھِ سوشل لایف گُزاران، نہ چھِ نماز پران، نہ چھِ زکوٰۃ دِوان، صرف چھِ أسۍ وَنان مالی، مالی۔ اَسہِ کَپٲرۍ یی مال، أسۍ کَپٲرۍ زینو؟ حضرت عمر رضی اللہ تعالیٰ عنہ فرماوان، اعمل لدنیاک کأنک تعیش ابدا۔ اے، یتھ دُنیاہس اندر کٔرۍزیو ییٖژ محنت مشقت، زن آسہِ تۄہہِ ہمیشہِ یتھ دُنیاہس اندر روزُن۔ مگر سۭتۍ، واعمل لآخرتک کأنک تموت غدا۔ مگر آخرت خٲطرٕ کٔرۍزیو یِژھ تیٲری۔ آخرت خٲطرٕ کٔرۍزیو یِژھ تیٲری، کأنک تموت غدا، زن آسی ژےٚ پگاہ گاش تُے پھلہِ اور تمی ساتہٕ یی ژےٚ ملک الموت علیہ الصلوۃ والسلام۔ یعنی تطبیق اگر کرو، تطبیق۔ یعنی ییٖتِس کالس تُہۍ زِندٕ روٗزِو، ییٖتِس کالس ٲسۍزیو محنت مشقت کران، مگر اسلام کِس دایرس اندر روٗزِو۔ معاش چھُ کماوُن، مگر اسلام کِس دایرس اندر روٗزِتھ۔ نماز چھِ وقتس پٮ۪ٹھ، امہِ پتہٕ چھِ بیٚیہِ معاش کماوُن۔ یا باقٕے چیٖز چھِ، سوشل ایونٹس چھِ، ہر چیٖزس پٮ۪ٹھ چھِ عمل کرٕنۍ۔ مگر اسلام چھُنہٕ مٔشراوُن۔ کأنک تموت غدا، یُتھُے صُبحس گاش پھلہِ، ژٕ زٲنۍ زِ تمی ساتہٕ یی کوٹھس ملک الموت علیہ الصلوۃ والسلام۔ گوٚو محنت مشقت، معاش چھُ کماوُن۔ امہِ پتہٕ چھُ تِمنٕے وتن اندر خرٕچ کرُن، یِمن وتن اندر اسلامن ووٚن۔ یِمن وتن اندر اسلامن۔ وتھ چھِ کڑٕنۍ درمیٲنی، نہ چھُ اسراف کرُن، نہ چھِ تنگی کرٕنۍ۔ وکان بین ذلک قواما، یہِ چھُ اعتدالٕچ وتھ اختیار کران یا رسول اللہ صلی اللہ علیہ وسلم۔ اور کوشش چھِ کرٕنۍ یہِ مال پننٮ۪ن وارثن، یہِ امانت تِمن وارثن تام تہِ واتناوٕنۍ۔ یِتھ کٔنۍ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ راوی کران بیان، راوی چھِ حدیث مبارک حضرت سعد بن ابی وقاص رضی اللہ تعالی عنہ۔ میانیو ٹاٹھیو، میانیو عزیزو، میٲنِس وننس کُن تھٲیزیو پنٕنۍ ذہن مبذول۔ سعد بن ابی وقاص کران بیان، حضرت امام بخاری، امام مسلم، مشکات المصابیحس اندر تہِ حدیث مبارک بیان کران، انا مریض، فرماوان، بہٕ گوس دۄہ اکہِ لٹہِ بیمار۔ اور یوٗت بیمار گوٚو، سعد بن ابی وقاص رضی اللہ تعالی عنہ چھُ بیان کران، مےٚ گوٚو پننہِ جایہِ یقین، غالباً چھُ مےٚ ٲخری وقت آمُت۔ ٲخری وقت ووت مےٚ نزدیٖک۔ فرمان، مےٚ آیہِ عیادتس رسول اکرم صلی اللہ علیہ وسلم۔ پننِس مالس قدر کرٕنۍ۔ مالدار آسُن زٲنۍزیو غنیمت۔ مالس قدر کرٕنۍ۔ ٹاٹھیو تہٕ عزیزو، یِہوٚے گٔے اتھ مالس عوض اللہ تعالیٰ سُنٛد شُکران ادا کرُن۔ سعد بن ابی وقاصس اوس واریاہ مال رب العالمین سوٗزمُت۔ ییٚمہِ ساتہٕ عیادتس آیس پیغمبر اسلام صلی اللہ علیہ وسلم، سعد بن ابی وقاص لوٚگ وننہِ، دوٚپُن، بمالی کلہ فی سبیل اللہ۔ فرمون، مےٚ حض چھُ غالباً باسان ٲخری وقت۔ وۄنۍ حض چھُم تمنا، یُس مےٚ مال رب العالمینن سوٗز، بہٕ کرٕ ہا یہِ سورُے رب العالمین سٕنٛدِس وتہِ اندر خرٕچ۔ امہِ کھۄتہٕ وتھ چھا بیٚیہِ کانٛہہ؟ یِم حض چھِ فی سبیل اللہ چھِنہٕ حض؟ امہِ پتہٕ ما چھےٚ وتھٕے کانٛہہ؟ امی کٔرۍزیو وارٕ، اَسہِ چھُ اسلامن ہر حالس اندر رہبری تہٕ رہنمٲیی کٔرمٕژ۔ امی کٔرۍزیو سمجھنٕچ کوٗشش۔ دَپان، بہٕ حض کرٕ ہا یہِ سورُے مال رب العالمین سٕنٛدِ وتہِ اندر خرٕچ۔ أمِس کوٚر منع حضرت رسول اکرم۔ فرموس، یہِ چھُنہٕ ٹھیٖک۔ سبحان اللہ۔ یہِ چھِ نعمت اکھ اللہ تعالیٰ سٕنٛز، اتھ مالس کٔرِو قدر۔ فرموس، یہِ چھُنہٕ ٹھیٖک۔ فرموس، انک ان تذر ورثتک اغنیاء خیر من ان تذرهم عالة یتکففون الناس۔ فرموس، چانہِ خٲطرٕ چھُ بہتر یی، اگر ژٕ پنٕنۍ وٲرِث در، وارثن اندر چھُ گۄڈٕنیتھ پنٕنۍ اولاد یِوان۔ فرموس، چون فٲصلہٕ چھُنہٕ صحیح کینٛہہ، بہٕ خرچاو سورُے فی سبیل اللہ۔ نہ، سُہ نہ چھُنہٕ اسلام۔ فرموس، بہتر تہٕ افضل چھُ چانہِ خٲطرٕ یی، ان تذر ورثتک اغنیاء، کہِ ژٕ ترٛاوہوکھ پنٕنۍ وٲرِث مالدار۔ خیر من ان تذرهم عالة۔ بہتر چھُ ژٕ ترٛاوہوکھ پنٕنۍ وٲرِث در مالدار، امہِ کھۄتہٕ کہِ ژٕ ترٛاوہوکھ پانس پتہٕ پنٕنۍ ورثا، یِم تھاوہوکھ ژٕ اتھٕ دارنس الناس لوٗکن برونٛٹھ۔ اسلام ہیٚچھناوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ یی نہٕ اَسہِ سمجھی۔ ہے، پتہٕ کیٛاہ حض گوٚو؟ رۄپیہِ جایہِ گٔے 10 رۄپیہِ، پتہٕ کیٛاہ گوٚو؟ یہِ چھُنہٕ اسلام۔ ولا، یہِ گوٚو تسرفوا، یہِ گوٚو اسراف۔ اہل ایمان، اہل عقل کیٛاہ چھُ؟ اذا انفقوا لم یسرفوا۔ ییٚمہِ ساتہٕ خرٕچ کرنہِ نیران، رب کران بیان، اہل ایمان، یہِ چھُنہٕ اسراف کران، زیادتی کران، ہے، ادٕ حض رۄپیہِ رٹھ حض زٕ۔ نہ۔ ولم یقتروا، نہ چھُ کنجوسی کران، نہ چھُ تنگی کران۔ نہ حض رۄپے وۄنۍ حض گٔے یتھ ژورے آنہٕ۔ وکان بین ذلک قواما، رب کران بیان، یہِ چھُ اتھ درمیان اعتدالٕچ وتھ اختیار کران۔ یہِ چھُ اہل ایمان۔ یِہوٚے چیٖز کوٚرُکھ بیان رسول اکرمو سعد بن ابی وقاصس۔ فرموس، بہتر چھُ ژٕ ترٛاوُکھ پنٕنۍ وٲرِث، پنٕنۍ اولاد، پنٕنۍ شُرۍ مالدار، ییٚمہِ کھۄتہٕ کہِ یِم کیٛاہ روزن پگاہ اتھٕ دارنس لایق۔ اگر ژےٚ وۄنۍ مال خرٕچ کرنُے چھُ، تیٚلہِ دیُتُس اجازت رسول اکرمو، فرموس، پننِس مالس ترٛیٚیمِس ایک تہائی، ترٛیٚیمِس حصس چھُے ژےٚ اجازت، یہِ مال ہٮ۪ککھ ژٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرٕچ، مگر باقٕے یِم زٕ حصہٕ چھِ، یِم کر ژٕ پننٮ۪ن ورثان اندر تقسیٖم۔ نہ پگاہ یِم اتھٕ دارن تھاوہوکھ، عوامس برونٛٹھ کنہِ دکن لاگکھ نہ۔ یہِ تہِ کوٚر نا بیان رسول اکرم صلی اللہ علیہ وسلم۔ حضرت امام بخاری حدیث مبارک انان۔ کتاب الوصایاہس اندر، امام مسلم تہِ، ریاض الصالحینس اندر تہِ، حدیث نمبر 527۔ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، الید العلیا خیر من ید السفلی۔ فرمووُکھ، یاد تھٲیزیو، ہیٚرِم اَتھے گژھِ بہتر بٔنمہِ اَتھٕ کھۄتہٕ۔ یعنی دِنہٕ وول اَتھٕ چھُ بہتر کَمہِ اَتھٕ کھۄتہٕ؟ رَٹَن وٲلۍ سٕنٛدِ اَتھٕ کھۄتہٕ۔ یعنی کانٛہہ دی صدقہٕ، خیرات، زکوٰۃ، دِنہٕ وولُے گژھِ بہتر رَٹَن وٲلۍ سٕنٛدِ کھۄتہٕ، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ وابدأ بمن تعول۔ اور امہِ پتہٕ کوٚرُکھ بیان، فرموو، گۄڈٕ کٔرۍزیو تِمن پٮ۪ٹھ خرٕچ، کٕمن پٮ۪ٹھ؟ تعول، یِہنٛدۍ ذِمہٕ دار تُہۍ چھِو بنٲومٕتۍ۔ چھُ کِتھ کٔنۍ چھُ اِنسانس، کِتھ کٔنۍ چھُ أمِس انسان، أمِس مُسلمانس ہیٚچھناوان رسول اکرم صلی اللہ علیہ وسلم۔ بڑیمی گٔے نہٕ اہلکت مالا لبدا، اے مےٚ آسہِ چانہِ وزنہٕ شراب چیوٚمُت۔ اے بہٕ چھُس چانہِ وزنہٕ دۄہس سگریٹ چٮ۪وان۔ یُس سگریٹ چٮ۪نہٕ وول چھُ نا، یہِ چھُ تسرفوا، اسراف کِس زُمرس اندر یِوان۔ ییٚتہِ چھُ ان المبذرین کانوا اخوان الشیاطین، کٕنن وول تہِ تہٕ چنہٕ وول تہِ۔ اللہ تعالیٰ بیان کران، یہِ چنہٕ وول تہِ کٕنن وول تہِ، یہِ حض چھُ شیطان سُنٛد بوے یا رسول اللہ۔ أمِس چھُ شیطان بوے پنُن، یِم چھِ أکسٕے ماجہِ زامٕتۍ۔ یِتھ کٔنۍ تارو تۄہہِ فِکرِ۔ أسۍ کۭتیاہن چیٖزن ہُنٛد کرو نِشان؟ فرمو رسول اکرم، بدأ بمن تعول، گۄڈٕ کٔرۍزیو تِمن پٮ۪ٹھ خرچہِ، یِہِنٛدۍ تُہۍ ذِمہٕ دار چھِو آمٕتۍ بناونہٕ۔ أسۍ کٕہٕنٛدۍ چھِ گۄڈٕ ذِمہٕ دار آمٕتۍ بناونہٕ؟ پننہِ اہلِ، چھِنہٕ حض؟ کلکم راع و کلکم مسئول عن رعیتہ۔ سٲنۍ رعیت چھِ۔ یہِ چھِ یِہوٚے فیملی، اَسہِ یی پرٛژھنہٕ یِمن۔ ییٚلہِ یِم ترساوان ٲسۍوٕ، بۄچھِ بۄچھِ کرناوان ٲسۍوٕ، اَتھ کوٚر نہٕ منع رسول اکرم۔ ہر اکھ فیسلٹی ٲسۍزیو فیسلٹیٹ یِہِنٛدِ خٲطرٕ کران۔ یہِ چھُ اسلام ہیٚچھناوان۔ مگر گۄڈٕ کوٚرُکھ بیان، گۄڈٕ ٲسۍزیو یِہِنٛدی اخراجات پوٗرٕ کران۔ گۄڈٕ گژھن نہٕ نیٚبرِم اخراجات پوٗرٕ کرٕنۍ، پتہٕ آسن نہٕ گرس منٛز کِہیٖنۍ۔ وخیر الصدقۃ عن ظہر غنیٰ۔ امہِ پتہٕ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، پنٕنۍ یِم تۄہہِ اخراجات آسن، بیسک نیڈس یِم آسن تۄہہِ، یِم ییٚمہِ ساتہٕ تۄہہِ پوٗرٕ آسن گژھان، تمہِ پتہٕ ٲسۍزیو نیران تہٕ خیر الصدقہ، تمہِ پتہٕ ٲسۍزیو نیران صدقہٕ خیرات کرنہٕ خٲطرٕ، سُے چھُ بہتریٖن صدقہٕ۔ یِم ژٕ ونکھ، مےٚ چھُ رۄپیہِ 100 چندٕ، چھُم عیال خٲطرٕ، ہے، وَلہٕ أمِس سوزِ خۄداے، بہٕ کرٕ یہِ ہتھ وَے خرچ۔ بہٕ کرٕ یہِ ہتھ وَے صدقہٕ خیرات، اتھ کوٚر نَے منع رسول، یہِ چھُنہٕ اسلام۔ بدأ بمن تعول۔ گۄڈٕ کٔرۍزِ تِمن پٮ۪ٹھ خرچہِ، یِہُنٛد ذِمہٕ دار تُہۍ بناونہٕ آمٕتۍ چھِو۔ یِم بُنیٲدی اخراجات، ییٚمہِ ساتہٕ تۄہہِ گرس اندر پوٗرٕ آسن گژھان، بُنیٲدی، اسراف نہٕ کینٛہہ۔ امہِ پتہٕ کوٚر بیان رسول اکرمو، فرمووُکھ، وۄنۍ نیٖرِو تُہۍ نٮ۪بر، وۄنۍ کٔرِو تُہۍ صدقہٕ خیرات۔ اور ییٚمۍ یِمن چیٖزن پٮ۪ٹھ عمل کٔر، أمی کٔر اصلس اندر مالس قدر۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمہِ ساتہٕ تۄہہِ پننِس گرس اندر یِم بُنیاد، یِم چیٖز پوٗرٕ آسن گژھان، امہِ پتہٕ ٲسۍزیو نیران، امہِ پتہٕ ٲسۍزیو تُہۍ صدقہٕ خیراتٕچ وتھ اختیار کران۔ یی کوٚرُکھ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ صٲبس تہِ بیان۔ اور یی چھُ اَسہِ اسلام ہیٚچھناوان، وغناک قبل فقرک۔ فرموس، یہِ مالدار آسُن، یہِ زٲنۍزیو غنیمت۔ امہِ برونٛٹھ کہِ تۄہہِ بنایہِ محتاج حضرت رب العالمین۔ تس پرٛژھِو، یُس اللہ تعالیٰ ہن أکِس دینارس، أکِس درہمُک محتاج تھوٚمُت چھُ، اللہ تعالیٰ بچٲوِن اَسہِ یا جماعتس۔ تس ؤنِو، یہِ مفلسی، یہِ فقیری، یہِ لاچاری، اتھ اندر زندگی گُزارٕنۍ، یہِ کوٗتاہ دُشوار چھُ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، امی گژھِ دعا کرُن رب العالمینس کہِ رب العالمین بنٲیِن اَسہِ مالدار، مگر سۭتۍ سۭتۍ گژھِ اَسہِ دِنۍ اتھ مالس قدر کرنٕچ توفیق تہِ رب العالمین۔ نتہٕ وٕچھِو تُہۍ غُربتٕچ حالت، تاریخ چھےٚ گواہ، قرون اولیٰ ہس اندر، نبی کائنات سٕنٛدِس دورس اندر صلی اللہ علیہ وسلم، کمن حالاتن اندر ٲسۍ زندگی گُزاران۔ یہِ چھِ رِوایتن اندر آمُت، اگر از کھٮ۪ہن تناول کرہن رسول اکرم، دۄن ترٛٮ۪ن دۄہن سُنٛد پتہٕ اوس نہٕ آسان گرس اندر کھٮ۪ن چٮ۪نُک کانٛہہ سامان موجود۔ اتھ وِزِ کۭژاہ رحم چھُ اَسہِ پٮ۪ٹھ حضرت رب العالمین سُنٛد۔ اَسہِ چھُ رٮ۪تہٕ وادن سُنٛد گرس اندر آسان۔ مگر توتہِ چھَنہٕ تگان اَسہِ اتھ مالس قدردٲنی کرٕنۍ۔ أسۍ چھِ قرض، أسۍ چھِ باقٕے باقٕے چیٖز۔ اَسہِ بڑے پنٕنۍ اخراجات۔ اور پتہٕ چھِ أسۍ قرضس اندر تہِ مبتلا گژھان، چھِنہٕ حض؟ کیٛازِ وقتس پٮ۪ٹھ چھِنہٕ آسان اَسہِ پننِس مالس قدر کٔرمٕژ۔ اَمہِ کوٚر نا بیان رسول اکرم، فرمووُکھ، یہِ قرض دار یُس آسان چھُ، أمِس گژھِ مہلت دِنۍ۔ أمِس حض چھُ اکثر تہٕ بیشتر پتہٕ زٕ چیٖز گژھان۔ اکھ چھُس وعدٕ خلٲفی گژھان، بیٚیہِ چھُس اَپُز گژھان۔ یہِ چھُ بڑٮ۪ن دۄن گۄنہن اندر مبتلا گژھان۔ امی میانیو ٹاٹھیو تہٕ میانیو عزیزو، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، وغناک قبل فقرک۔ مالدار آسُن زٲنِو غنیمت امہِ برونٛٹھ کہِ تۄہہِ بنایہِ محتاج حضرت رب العالمین۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن پٔرِتھ تہٕ بوٗزِتھ بڑِ پایہِ عمل کرنُک توفیق۔ رب العالمین منٛگان چھِ یہِ کینٛژھا ییٚتنس پرنہٕ آو، رۄبا اسہِ بوٗز ییٚتنس، رب العالمین منٛگان چھِ اتھ پٮ۪ٹھ دِ گۄڈٕ پرن والٮ۪ن بوزن والٮ۪ن عمل کرنُک توفیق۔ رب العالمین تو پتہٕ تمام امت مسلمس عمل کرنُک توفیق۔ اقول قولي هذا واستغفر الله لي ولكم ولسائر المسلمين. ربنا تقبل منا انك انت السميع العليم.